پننِس بچس ونان، سٲرٕے میٲنۍ دولت گژھِ ژےٚ کُن منتقل، مگر اکھ دولت چھِ بٔڑ، یتھ منٛز جدوجہد چھِ کرٕنۍ، یتھ منٛز تکہٕ دو چھُ کرُن، پنُن بچہٕ صُبحن تُلُن، أمِس تعلیٖم کرٕنۍ عطا۔ سۄ تعلیٖم یۄس نزول گٔے آقائے نامدار جناب محمد عربی علیہ الصلوۃ والسلام۔ یتھ مکانس منٛز بِہِتھ چھُس، سُہ چھُ بنٲیِتھ۔ تمِچ کٔنۍ کٕہٕنٛز؟ سۄ کٔنۍ کٔمۍ کٔر پٲدٕ؟ آ بولو، کٔمۍ کٔر پٲدٕ؟ کٔمۍ حض کٔر پٲدٕ؟ اللہ تعالیٰ ہن۔ توحیٖد چھِ تتھ ونان۔ یۄس نوشہرِ خٲنۍ ہٕنٛز کٔنۍ چھِ لگان، سۄ کٔمۍ کٔر پٲدٕ؟ خۄدایَن۔ اَتھ چھِ توحیٖد وَنان۔ یُس تَتھ سُہ آب لوٚگ زیٚنہِ، سُہ کٔمۍ کوٚر پٲدٕ؟ آب حض۔ حافظ گژھِ کوٗر آسٕنۍ، یِہوٚے گژھِ آسٕنۍ آپریشن تھیٹرَس منٛز۔ ییٚلہِ حافظ آسہِ، ییٚلہِ حافظ آسہِ، ییٚلہِ قرآن پتہ آسٮ۪س، پتہ آسہِ سۄ کۄسہٕ؟ سۄ آسہِ پتہٕ اَمِچ حافظ، پتہٕ آسہِ سۄ ڈاکٹر، پتہٕ آسہِ آپریشن تھیٹرس منٛز۔ کانٛہہ لاوٲرِس بچہٕ پیٚیہِ نہٕ وتہِ پٮ۪ٹھ پتھر کینٛہہ۔ کُنہِ وٕچھکھ ژٕ لاوٲرِس بچہٕ۔ خشتِ اول میں نہ ہم معیار کج، خشتِ اول میں نہ ہم معیار کج، تا ثریا می‌رود دیوار کج۔ یہ مدرسۂ کھیل، یہ گوگاوِ رواں رو۔ یہ مدرسۂ کھیل، یہ گوگاوِ رواں رو۔ اس عیشِ فراواں میں ہے ہر لحاظ غمِ نو۔ وہ علم نہیں زہر ہے احرار کے حق میں، وہ علم نہیں زہر ہے احرار کے حق میں، اس علم سے حاصل ہے بس دو کفِ جو۔ نادان ادب و فلسفہ کچھ چیز نہیں ہے، نادان ادب و فلسفہ کچھ چیز نہیں ہے، اس بابِ ہنر کے لیے لازم ہے تگ و دو۔ سُہ سمعنا و اطعنا اگر ووٚتھ عرشہِ کانٛہہ آلو، قرآنٕکۍ رٲچھ در دیٖنٕکۍ اما روحِ رواں کوٚت گٔے؟ سُہ سمعنا و اطعنا اگر ووٚتھ عرشہِ کانٛہہ آلو، قرآنٕکۍ رٲچھ در دیٖنٕکۍ اما روحِ رواں کوٚت گٔے؟ نبی چھُے وٕنہِ دِوان آلو، ژےٚ بیٚیہِ پھِرِ پھِرِ مُسلمانا، پتو پھیری ونکھ پانس، اما تِم مہربان کوٚت گٔے؟ تلا شرمندٕ خٲکی سماجس اندر بے حد، مُسلمانس قرآنن دیُت، حدیثٕکۍ میزبان کوٚت گٔے؟ اللہ تعالیٰ ہس کُن ٲسِن بے شمار تعریف تمہید۔ کائنات کِس خالقس تہٕ مٲلکس، بیٚیہِ ٲسِن درود و سلام سارنٕے انبیاء کرامن، بالخصوص ٲسِن بے شمار درود رحمت صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، تِہنٛدٮ۪ن آلن، اولادن، بزرگانِ دیٖنن۔ میون موضوع چھُ مختصر، سۄ مُقدس کِتاب یۄس نزول گٔے رمضانِ مبارکس منٛز شانہِ بٔڑِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ سۄ کِتاب یۄس تمام علومو منٛز چھِ تھوٚد تہٕ بوٚڑ علوم۔ مےٚ تَگہِ نہٕ شاید وَنُن کینٛہہ، پانہٕ سنبھٲلِو تُہۍ، ییٚتہِ چھِ بٔڑۍ عالِم۔ بہٕ چھُس واریاہ وٲنٛسہِ، کُنہِ جایہِ ما گژھِ غلط تہِ۔ مےٚ دوٚپ، موضوع چھُ میون، ییٚمہِ محفلہِ ہُنٛد موضوع چھُ سۄ مُقدس کِتاب یۄس نٲزِل گٔے محمد رسول اللہ یَتھ کِتابہِ مُتعلِق صادق المصدوق پیغمبر محمد رسول اللہ علیہ الصلوۃ والسلامو کینٛہہ قیامتٕکۍ آثار بیان کٔرۍ۔ قیامت ہسا یی، یہِ چھُ قرآنِ مُقدس ونان، مگر گۄڈٕ گژھن پٲدٕ آثار۔ تِمن آثارن منٛز چھُ مےٚ پوٚرمُت پننِس اُستادس نِش اکھ حدیث مُبارک۔ یہِ فرموو محمد رسول اللہ علیہ الصلوۃ والسلامو، "لا یجعل کتاب اللہ عاراً۔" گۄڈٕ نیرِ مُسلمانن نِش یہِ مُقدس کِتاب یۄس نزوٗل گٔے محمد رسول اللہ، یہِ کِتھ کٔنۍ نیرِ؟ کتھ سمجھِو تُہۍ؟ یِتھ کٔنۍ 50 ؤری برونٛٹھ اگر تُہۍ وٕچھِو کُنہِ جایہِ، اِمام اوس، اِمام ییٚمہِ مُقدس کِتاب چھِ پٔرمٕژ، یُس اِمامتس منٛز اوس پران، مرنہٕ پتہٕ چھُ گژھُن کیٛاہ؟ زِندٕ۔ کٲنٛسہِ اِنسانس لگہِ نہٕ یہِ دُنیا سۭتۍ، ییٖژ دولت آسٮ۪س تیٖژ۔ ییٚلہِ ییٚمہِ دُنیا نیرِ، کِہیٖنۍ لگٮ۪س نہٕ سۭتۍ۔ اگر تُہۍ کٲنٛسہِ ہٕنٛدِ ناوٕ یہِ کٔرِو یہِ دولت، اکھ گام کٔرِو تُہۍ کٲنٛسہِ ہٕنٛدِ ناوٕ، اگر 5 مِنٹ پتہٕ سُہ درٛاو، میانیو عزیٖزو، میانیو بُزرگو، ؤنِو سا دولت کٕہٕنٛز چھِ؟ کتھ بوٗزِو تُہۍ وضاحتن۔ بہٕ چھُس مولوی، بہٕ چھُس نہٕ وازٕ خان کینٛہہ۔ بہٕ دِمہٕ أتھۍ کِتابہِ کُن تۄہہِ۔ مِنٹ مےٚ آسن۔ یہِ کِتاب کیٛاہ؟ اَمِچ عظمت کیٛاہ؟ اَمِچ فضیلت کیٛاہ؟ ییٚلہِ نہٕ سۭتۍ کِہیٖنۍ لگہِ مےٚ، تیٚلہِ کیٛاہ لگٮ۪م؟ تیٚلہِ لگہِ مےٚ سۭتۍ تی، یتھ دُنیاہس منٛز کر جدوجہد، یۄس مےٚ کِتاب گرِ چھِ پٔرمٕژ، مرنہٕ برونٛٹھ کرن پننِس بچس حوالہٕ۔ سٲری خطابات بوٗزۍ مےٚ ییٚتہِ۔ مرنہٕ برونٛٹھ کرٕ بہٕ پننِس بچس حوالہٕ۔ کیازِ کرس یہِ کِتاب حوالہٕ؟ پنُن منصب کرس حوالہٕ۔ قرآنِ مُقدس چھُ ونان سورہ لقمانس اندر، دپان، کٔرِو تُہۍ شُکر ادا پننٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن ہُنٛد، تِمن مالٮ۪ن تہٕ ماجٮ۪ن ہُنٛد، یُس مول چھُ کران کِتاب ٹرانسفر، حکمت کران پننِس اولادس کُن، حضرت لقمان علیہ الصلوۃ والسلام۔ ییٚمہِ کِتابہِ منٛز پوٚر، مرنہٕ پتہٕ چھُ گژھُن زِندٕ۔ تٔمِس کیٛاہ یہِ سۄ ٹکور پٮ۪ٹھ کٔرِتھ زارٕ پار، ہتو ژٕ کرتہٕ یہِ سرگُفارِ پٮ۪ٹھ یی مولوی وننہٕ خٲطرٕ۔ مُسلمانو، وارٕ وِزِ أسۍ ہٮ۪مو بٮ۪بن مُشُک۔ اَمہِ خٲطرٕ چھا تیار کانٛہہ؟ ییٚمۍ 50 ؤری برونٛٹھ اِمامن مسجد منٛز پوٚر، لوٗکو، مرنہٕ پتہٕ چھُو گژھُن زِندٕ، یا پوٚرُن یہِ، کُل نفسٍ ذائقۃ ال، ٹھیٖک چھا؟ سارنٕے زی روحن چھُ ییٚتہِ موتُک مزٕ کیٛاہ؟ ژٕ چھُس نا ییٚمہِ دُنیا منٛز کیٛاہ چھُس؟ اگر تُہۍ وٕچھِو، اما تٔمۍ مٲلۍ 50 ؤری برونٛٹھ یُس اِمام اوس، تہنٛدِس بچس چھیی نہٕ پتہ دعایہِ قنوٗت کتھ چھِ ونان۔ وۄنۍ چھِ کتھ ونہٕ بہٕ تۄہہِ کیٛاہ سمجھاو کِتابہِ ہٕنٛدِ حوالہٕ تۄہہِ مۄختصر ٹایمس منٛز۔ شعر تہِ پٔرۍ مےٚ تِمے۔ مےٚ پوٚر، مےٚ چھُ مرنہٕ پتہٕ گژھُن زِندٕ۔ اللہ تعالیٰ وَنہِ قبرِ منٛز، ہے، مۄکلے یا چٲنۍ سۄ افسری، سُہ دُنیا مۄکلیوا، باغاتن آوا موت، تۄ چانہِ بلڈنگ آوا موت، سارنٕے آو موت۔ وَن کیٛاہ کوٚرُتھ تَمہِ دُنیا منٛز ژےٚ حٲصِل، کُس صدقہ جاریہ ترٛووُتھ ژےٚ پتھ کُن؟ ژےٚ ترٛووتھا کِتابہِ ہُنٛد حافظ؟ مگر یَتھ دُنیاہَس اندر وٕچھِو تُہۍ، کِتاب کوٚت چھِ وٲژمٕژ؟ سۄ مُقدس کِتاب، یُس چھُ ترٛٮ۪ن موقعن پٮ۪ٹھ عام مُسلمان لاگان، نِکاح وِزِ چھِ لاگان۔ یہِ ژوٗرِ اَنیا، یہِ کیٛاہ کَریا، یہِ کِتھ کٔنۍ کَرِ نِکاح؟ تَمہِ ساتہٕ چھُ أمِس لازم چھُ یہِ قرآنِ کریٖم پَران۔ أمِس چھُ جنازٕ وِزِ ضروٗرت، أمِس چھُ مول مرنہٕ وِزِ ضروٗرت۔ یہِ چھُ پرن وٲلۍ وٕچھان تہٕ کمرس منٛز چھُ بران، دپان، "میٲنِس مٲلِس پٔرِو قرآن۔" تٔمِس مٲلِس چھَنہٕ اَتھ سۭتۍ دلچسپی ٲسمٕژ۔ تٔمۍ چھُ دُنیاہَس منٛز جدوجہد کوٚرمُت دُنیا خٲطرٕ، عقبیٰ خٲطرٕ نہٕ کینٛہہ۔ بہٕ چھُس أنٛدٕرۍ کِنۍ سیر مکانَس لاگان خام ژرٛاٹھ، پَتہٕ یِم وازٕ خان تِم سنبھالن مےٚ یہِ سیر۔ اما ییٚمۍ امامن پوٚر، مےٚ ہسا دیُت عزت اللہ تعالیٰ ہن امہِ کِتابہِ سۭتۍ، سارنٕے ہُنٛد زیُٹھ بنوونس۔ سُہ کس دِیہِ ہے زِچھر؟ پننِس کٔمِس؟ پننِس کٔمِس؟ سۄے محفل چھِ بچن ہٕنٛدِ خٲطرٕ۔ سُہ کرِ حوالہٕ پننِس بچس۔ یہِ آسہِ ہا ناظرہ پران، تٔمۍ سُنٛد بچہِ گژھِ آسُن حافظ۔ چھُنہٕ بیٚین ونُن خلقن۔ قرآنُک عنوان چھُ، اے تِمو لوٗکو یِم خاص چھِو، لم تقولون ما لا تفعلون، مہ ؤنِو سۄ کتھ یۄس نہٕ پننہِ عملہِ منٛز أنِو۔ پتہٕ آو وننہٕ، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے با ایمانو، پنُن ییٚتہِ تُہۍ پانہٕ بچیوٕ، ییٚتہِ مُبلغ پانہٕ بچو، ییٚتہِ امام پانہٕ بچو، تتہِ گژھِ أمۍ سُنٛد اہل عیال تہِ کیٛاہ؟ مگر دُنیا خٲطرٕ جدوجہد کران، یُس فورتھ کلاس چھُ آسان، سُہ چھُنہٕ یژھان پنُن نیٚچوٗ فورتھ کلاس تھاوُن۔ ٹھیک ہے، اچھی بات ہے، کوئی گناہ نہیں ہے۔ یُس فورتھ کلاس آسان دپان، میون گوٚژھ آسُن ماسٹر، اچھی بات ہے۔ یُس ماسٹر آسان دپان، نہ، لُٹٲیتھن دولت انجینئر بناوان، کوئی غلط نہیں۔ یُس انجینئر آسان، سُہ دپان، ڈاکٹر گژھم آسُن۔ یُس امام اوس، تٔمۍ یتھ کِتابہِ منٛز کینٛہہ کوٚرمُت، تٔمۍ کینٛہہ ہٲیِتھ دیُتمُت۔ کرور بٔدِس چھِ آسان بلڈنگ، امام چھُنہٕ ایویلیبل گژھان کینٛہہ۔ تۄہہِ گژھن میانہِ کتھِ کینٛہہ ناراض۔ امام کتیُک چھُ آسان؟ امام چھُنہٕ تمہِ گامُک آسان کینٛہہ، امام چھُ بدل گامُک آسان۔ یِمن مکانن منٛز بِہِتھ چھِ أسۍ تِم، یُس سُہ کٕن تِمن مکانن دِنہٕ آو، وارٕ بہٕ دِیِو مۄچہِ کتھ تۄہہِ یہِ سمجھ یِتھ، گرِ دِیِو تُہۍ یہِ دعوت۔ اَسہِ چھُنہٕ لُکن بوزُن، پانس ونان، پننِس بچس ونان، سٲرٕے میٲنۍ دولت گژھِ ژےٚ کُن منتقل۔ مگر اکھ دولت چھِ بٔڑ، یتھ منٛز جدوجہد چھِ کرٕنۍ، یتھ منٛز تکہٕ دو چھُ کرُن، پنُن بچہٕ صُبحن تُلُن، أمِس تعلیٖم کرٕنۍ عطا۔ سۄ تعلیٖم یۄس نزول گٔے آقائے نامدار جناب محمد عربی علیہ الصلوۃ والسلام۔ یتھ مکانس منٛز بِہِتھ چھُس، سُہ چھُ بنٲیِتھ۔ تمِچ کٔنۍ کٕہٕنٛز؟ سۄ کٔنۍ کٔمۍ کٔر پٲدٕ؟ آپ بولو، کٔمۍ کٔر پٲدٕ؟ کٔمۍ حض کٔر پٲدٕ؟ اللہ تعالیٰ ہن۔ توحیٖد چھِ تتھ ونان۔ یۄس نوشہرِ خٲنۍ ہٕنٛز کٔنۍ چھِ لگان، سۄ کٔمۍ کٔر پٲدٕ؟ خۄداین۔ اتھ چھِ توحیٖد ونان۔ یُس تتھ سُہ آب لوٚگ زینہِ، سُہ کٔمۍ کوٚر پٲدٕ؟ آب حض۔ نہ، تُہۍ چھِو وَنان، خۄدایَن چھِو وَنان۔ کٔمۍ کوٚر پٲدٕ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یۄس سیٖر اَتھ مکانَس لٔج، سۄ کٔمۍ سٕنٛز؟ سۄ میٚژ کٔمۍ کٔر پٲدٕ؟ ذاتِ پاکہِ حضرتِ، سۄ کٔمۍ کٔر پٲدٕ؟ اللہ تعالیٰ ہَن۔ زیٚوِ سۭتۍ ؤنِو تُہۍ، لطف یِیِو تۄہہِ بوزنَس پَتہٕ۔ یُس سُہ دٔسِل بَناوان، سُہ کٔمۍ کوٚرمُت پٲدٕ؟ کٔمۍ کوٚر پٲدٕ؟ وۄستہٕ کٔمۍ کٔر پٲدٕ؟ یہِ چھُ گاش داریو کِنۍ اَژان، یہِ کُہُنٛد چھُ میٛانیو بُزرگو؟ یہِ کٔمۍ سُنٛد؟ آفتاب کُس کھالان؟ زوٗن کُس کھالان؟ تارک کُس کھالان؟ یہِ چھا سورُے کٔمۍ سُنٛد چھُ؟ ذاتِ پاکہِ حضرتِ۔ تی کیٛاہ گوٚو اقرار سان بلسانِ قلب۔ ییٚلہِ زیٚوِ سۭتۍ ونٮ۪کھ نا، دِلہٕ سۭتۍ کیٛاہ کرِہس؟ ییٚلہِ یہِ سورُے خۄداے سٕنٛز، تیٚلہِ گوٚژھ نا دۄیو بچو منٛز اکھ حافظ آسُن مُسلمانس۔ دۄیو بچو منٛز، ڈاکٹر تہِ گژھِ آسُن، سارے تعلیٖم پٔرِن، تمام انگریزی پٔرِن، میڈیکل پٔرِن، تمام چیٖز پٔرِن، مگر کِتاب چھِ أمۍ سٕنٛز خاص اکھ۔ مُقدس کِتاب، یۄس نزوٗل گٔیے کٔمِس؟ محمد رسول اللہ علیہ الصلوۃ۔ ییٚلہِ سورُے چھُ مُسلمان کران اقرار، دپان یہِ سورُے چھُ خۄداے سُنٛد، تٔمِسٕے خۄداے سٕنٛز کِتاب مسافر۔ یِم خلق اقرار کران چھِ، یہِ چھِ خۄداے سٕنٛز کِتاب، یہِ زٔمیٖن چھُ خۄداے سُنٛد، یہِ مکان چھُ خۄداے سُنٛد، یہِ لٔکٕر چھُ خۄداے سٕنٛز، سۄے کِتاب ذاتِ پاکہِ حضرتِ۔ سُہ چھُنہٕ مُسلمانس ضروٗرت کینٛہہ، وارٕ بوٗزِو تُہۍ۔ دپان نہ، مےٚ چھا یِہوٚے ملہٕ۔ حافظ گژھِ کوٗر آسٕنۍ، یِہوٚے گژھِ آسٕنۍ آپریشن تھیٹرس منٛز۔ ییٚلہِ حافظ آسہِ، ییٚلہِ حافظ آسہِ، ییٚلہِ قرآن پتہ آسٮ۪س، پتہ آسہِ سۄ کۄسہٕ، سۄ آسہِ پتہٕ اَمِچ حافظ، پتہٕ آسہِ سۄ ڈاکٹر، پتہٕ آسہِ آپریشن تھیٹرس منٛز، کانٛہہ لاوٲرِس بچہِ پیٚیہِ نہٕ وتہِ پٮ۪ٹھ پتھر کینٛہہ۔ کُنہِ وٕچھکھ ژٕ لاوٲرِس بچہِ، ژےٚ چھُے مزٕ لگُن، ژٕ گژھکھ واہ واہ کرُن۔ کتاب کو مانو نا۔ اللہ تعالیٰ ہن کٔر نٲزِل یہِ کتابِ مُقدس بر ذاتِ اقدس جناب محمد عربی صلی اللہ علیہ، فیہ ذکرکم افلا تعقلون۔ تُہۍ کٔرِو عقل، عقل کتھ ونان؟ ژٕ ما چھُکھ دپان أمِس پانٛژھ پور جاے چھُ، سُہ چھُ عقلہِ وول؟ سمجھان چھُکھا ژٕ کتھ؟ یُس مےٚ آیہِ کریم تلاوت کوٚر، امیُک عنوان، امیُک مقصد تہٕ مُدعا وارٕ بوٗزِو۔ واز خان چھِ پانس تہِ بیٚیہِ مُشُک۔ سامعیٖن یِم بِہِتھ چھِ تِم تہِ۔ یوٚتام یہِ آواز چھِ واتان، توٚتام یہِ آواز۔ مُسلمانن منٛز کوتاہ چھُ وقار تہٕ عزت اتھ مُقدس کِتابہِ، یۄس نزوٗل گٔے کٔمِس؟ محمد عربی علیہ الصلوۃ۔ أمِس نِش کتھ چھُ؟ أمِس چھُ دُنیاہس عزت۔ اوے فرمو محمد رسول اللہ علیہ الصلوۃ والسلامن، بہٕ کرٕ اختتام پتہٕ، مےٚ سمجھٲے تُہۍ یہِ۔ دۄیو بچو منٛز اکھ حافظ، دۄیو کوریو منٛز اکھ حافظ، گرس أنۍ گاش۔ کۭتِس کالس ونکھ ژٕ مُسلمانن؟ اوے فرمو محمد عربی علیہ الصلوۃ، سٲری چھِ زٮ۪وان فطرت اسلامس پٮ۪ٹھ۔ سٲری بچہِ زٮ۪وان کتھ پٮ۪ٹھ؟ کتھ پٮ۪ٹھ زٮ۪وان؟ پتہٕ کٔمِس ذمہٕ دٲری؟ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. اللهم